السلام علیکم پیارے بچو، میں ظہور احمد شیخ، GMS گوگلوسا سے۔ Hope all you are fine. Science subject آٹھویں جماعت کے لیے، جس میں ہم نے فورس اور پریشر لیسن جو ہمارا ہے، ہم اس کو کنٹینیو کرتے ہوئے، فورس آپ نے کل پڑھا، contact and non-contact forces۔ تَتھ منٛز پٔرِو تۄہہِ gravitational force, electrostatic force, magnetic force, muscular force and frictional force. تو آج ہمارا ٹاپک ہے پریشر۔ تو پریشر کو سمجھنے کے لیے آپ نے پیچھے پڑھا فورس کس کو کہتے ہیں، فورس کے افیکٹس کیا ہیں، فورس سے کون کون سے آبجیکٹس پر کون سے افیکٹس پڑتے ہیں، کنٹیکٹ، نان کنٹیکٹ فورسز کیا ہوتا ہے۔ تو پریشر کو سمجھنے کے لیے جب فورس آپ کی سمجھ میں آیا ہوگا تو تبھی آپ پریشر کے بارے میں بھی جانو گے۔ کہتے ہیں پریشر، پریشر چھُ پروڈیوس گژھان ییٚلہِ فورس گژھِ اپلاے کُنہِ تہِ آبجیکٹس پٮ۪ٹھ۔ اس کا مطلب ہے جب کسی بھی چیز پر فورس ایکٹ ہوگا تو ہم کہیں گے پریشر پروڈیوس ہوتا ہے۔ When force acts on an object, then pressure is produced. ییٚلہِ تہِ أسۍ کُنہِ آبجیکٹس پٮ۪ٹھ فورس کرو اپلاے، پریشر چھُ پروڈیوس گژھان۔ گۄڈٕنیتھٕے ووٚنوُ تۄہہِ کہِ یُس سُہ فورس چھُ، افیکٹ کتھ چیٖزس پٮ۪ٹھ کوٗتاہ لگہِ فورسُک، سُہ چھُ ڈِپینڈ کران area of the object on which the force acts. For example, مےٚ وَنیٛاو راتھ تۄہہِ، اگر اکھ ہیوی صندوٗق اکھ آسہِ، ہیوی صندوٗق، بوٚڑ صندوٗق، یورٕ دِمو أسۍ اَتھٕ سۭتۍ تَتھ پُش، کَرو دَکہٕ دِموس، گوٚو چھُ وٕچھُن، صندوٗق چھُ بوٚڑ، تَمیُک ایریا چھُ واریاہ زیادٕ، یورٕ چھِ أسۍ اَکہِ اَتھٕ سۭتۍ دِوان، گوٚو سون اَتھٕ چھُ، اَتھ چھُ لۄکُٹ ایریا، بٕتھِ چھُ بوٚڑ ایریا، بٔڑِس ایریاہَس چھِ أسۍ دَکہٕ دِوان، گوٚو تَمیُک وزن تہِ چھُ زیادٕ، تَمیُک ایریا تہِ چھُ زیادٕ، تَمیُک مطلب گوٚو فورس چھُ کَم لَگان۔ ییٚلہِ فورس چھُ کَم لَگان، اَمیُک مطلب گوٚو أسۍ چھِ ایریاہَس پٮ۪ٹھ کران ڈِپینڈ اَتَتھ۔ گوٚو یُس فورس چھُ، یہِ چھُ ڈِپینڈ کران کہِ کۭتِس ایریاہَس پٮ۪ٹھ لَگہِ یہِ ایریا، کتنے ایریا پر ہم فورس اپلائی کر رہے ہیں۔ تو اس کا مطلب ہے فورس، جو پریشر ہے، پریشر کو سمجھنے کے لیے ہے کہ force acting on a unit area, force acting on a unit area of the object is called pressure. تو افیکٹ آف فورس جو ہے وہ ایریا پر ڈیپینڈ کرتا ہے آبجیکٹ کے۔ تو اس کا مطلب ہے، تو جو پریشر ہے وہ فورس ہے، force acting on a unit area of the object, unit area of the object. تو اس کا مطلب ہے جب ہم پریشر کی بات کرتے ہیں تو پریشر کو کیلکولیٹ کرنے کے لیے ہمارے پاس فارمولا ہے force per unit area. F means force and A means area. Force per unit area. گوٚو پریشر چھُ برابر آسان force over area. Force SI unit کیٛاہ چھُ؟ نیوٹن، یُس تۄہہِ پٔتمہِ لٹہِ پوٚرُو۔ ایریا چھُ میانان أسۍ سُکیر میٖٹرن منٛز۔ اَمیُک مطلب گوٚو پرٛٮ۪تھ کُنہِ چیٖزَس چھُ پَنُن پَنُن یوٗنِٹ آسان، that is SI unit, standard unit ماننہٕ خٲطرٕ۔ یِتھَے پٲٹھۍ چھُ پریشر یِوان ماننہٕ۔ گوٚو اَمیُک یوٗنِٹ ییٚلہِ أسۍ وٕچھو، newton per meter square, newton per meter square. Newton گوٚو فورسُک یوٗنِٹ، ایریاہَس گوٚو میٖٹر سُکیر۔ This is called, اَتھ چھِ وَنان پاسکل تہِ أسۍ۔ گوٚو پاسکل چھُ اَکھ سمال یوٗنِٹ، البتہ یہِ بوٚڑ یوٗنِٹ چھُ 1 kilo pascal, that is equal to 1000 pascals. تو گوٚو اَمہِ سۭتۍ توٚر اَسہِ فِکرِ، اگر لارجر ایریا آسہِ، واریاہ زیادٕ ایریا آسہِ، أسۍ اگر یورٕ کَرو فورس اپلاے، اَمیُک مطلب گوٚو بوٚڑ ایریا ییٚلہِ آسہِ، أسۍ چھِ کَران کَم، سون فورس چھُ کَم، تَمیُک مطلب گوٚو پریشر تہِ چھُ کَم اپلاے گژھان اَتھ پٮ۪ٹھ۔ اگر وۄنۍ أسۍ لۄکُٹ ایریا آسہِ، لۄکٹِس ایریاہَس پٮ۪ٹھ کَرو أسۍ فورس اپلاے، تَمیُک مطلب گوٚو یوٗتاہ لۄکُٹ ایریا آسہِ، تَمیُک مطلب گوٚو پریشر تہِ آسہِ زیادٕ تَتھ پٮ۪ٹھ۔ یہِ سمجھاونہٕ خٲطرٕ نِمہٕ بہٕ تۄہہِ نِش اَکھ مثال اَکھ، سمپلی ایک مثال دے دوں گا میں۔ فار ایگزامپل، ییٚتٮ۪تھ چھُ مےٚ، یہِ مٲنۍ تو تُہۍ، یہِ ہسا چھُ اَکھ لٔکرِ صندوٗق اَکھ۔ بہٕ ہسا دباو نٮ۪ٹھ اَتھ پٮ۪ٹھ، یا اَتھٕ دباو بہٕ یَتھ کاغذَس پٮ۪ٹھ یا نٮ۪ٹھَس پٮ۪ٹھ، نٮ۪ٹھ دباو بہٕ لٔکرِ پٮ۪ٹھ، اَمہِ سۭتۍ گژھِ نہٕ اَتھ لٔکرِ کِہیٖنۍ، کیٛازِکہِ میون اَتھُک ایریا یُس چھُ، یہِ چھُ لۄکُٹ، مگر بٕتھِ یُس کاغذ چھُ یا بٕتھِ یُس صندوٗق چھُ، ہَچو صندوٗق، اَمیُک ایریا چھُ واریاہ زیادٕ۔ تَمیُک مطلب گوٚو اَتھ پٮ۪ٹھ لَگہِ واریاہ زیادٕ فورس۔ تَمیُک مطلب گوٚو یہِ چھُ ایریا یُس چھُ، یہِ چھُ بٕتھِ زیادٕ۔ تَمیُک مطلب گوٚو اَسہِ نِش توٚر یہِ فِکرِ، اَمہِ جایہِ لَگہِ اَتھ فورس تہِ چھُ کَم لَگان اَتھ، پریشر تہِ چھُ کَم لَگان۔ اَمہِ برعکس اگر بہٕ نِمہٕ سِمپل مثال اکھ، یُس تُہۍ ڈیلی اوبزرویشن چھِو کران پننٮ۪ن گرن منٛز، فار ایگزامپل، یہِ چھُ کیُل، تُہۍ وٕچھِو اَمیُک یہِ ٹِپ یُس چھُ، اَمیُک ایریا چھُ کَم۔ اگر أسۍ یہِ کیُل یِتھ پٲٹھۍ والون لَبہِ منٛز، بۄنہٕ کِنۍ چھُ یَتھ یہِ، ییٚمیُک ایریا چھُ زیادٕ، کِلیُک ٹاپ یُس چھُ، اس کا ایریا بہت زیادہ ہے۔ اگر أسۍ یورٕ کِنُک ایریا یہِ وٕچھو، ٹِپ، یہِ چھُ پیور آسان، اَمیُک ایریا چھُ واریاہ کَم۔ اگر أسۍ یِتھ پٲٹھۍ لاگو لَبہِ، اگر أسۍ پٮ۪ٹھٕ دَباو اَتھٕ سۭتۍ، یہِ کیُل وَسہِ نہٕ کاغذَس منٛز کِہیٖنۍ، نہ وَسہِ یہِ لَبہِ منٛز۔ کیٛازِ؟ کیٛازِکہِ یُس ٹِپ چھُ کَلُک، اَتھ چھُ ایریا واریاہ زیادٕ، گوٚو اَتھ پٮ۪ٹھ چھُ پریشر کَم ایپلاے گژھان۔ اگر أسۍ اَمہِ برعکس نِمہٕ سایڈٕ دَباوو کیُل، یہِ کیُل وَسہِ کاغذَس منٛز تہِ، یہِ وَسہِ لَبہِ منٛز تہِ۔ کیٛازِ؟ کیٛازِکہِ نِم یُس پٮ۪ٹھٕ چھُ اَتھ ایریا، یہِ چھُ واریاہ زیادٕ۔ گوٚو پٮ۪ٹھٕ چھِ أسۍ اَتھ دَباوان یا ہیمرٕ سۭتۍ یا اَتھٕ سۭتۍ دَباوان یہِ۔ مےٚ ہووُ تۄہہِ یَتَتھ تہِ، اَسہِ دَبوو اَتھٕ سۭتۍ، کیُل ووٚتھ اَتھ منٛز۔ یُس بٕتھِ چھُ ٹِپ اَتھ، تَمیُک ایریا چھُ کَم۔ گوٚو پٮ۪ٹھٕ ییٚلہِ مےٚ فورس کوٚر ایپلاے، پٮ۪ٹھٕ چھُ ایریا اَتھ زیادٕ، گوٚو پیٚٹھمِس ایریاہَس پٮ۪ٹھ لوٚگ فورس زیادٕ، اَمیُک مطلب گوٚو پیٚٹھمِس ایریاہَس پٮ۪ٹھ گوٚو پریشر ایپلاے سٮ۪ٹھاہ۔ بۄنمِس ایریاہَس پٮ۪ٹھ یُس لۄکُٹ ٹِپ چھُ، اَتھ پٮ۪ٹھ گوٚو پریشر زیادٕ ایپلاے تہٕ یہِ ووٚتھ اَتھ منٛز آرام سۭتۍ۔ گوٚو یِہوٚے گوٚو، اگر لارج ایریا آسہِ، اَتھ پٮ۪ٹھ چھُ سمال پریشر لگان۔ اگر کم ایریا آسہِ، کِلیُک ٹِپ یُس نیوٗ مےٚ تۄہہِ مثال، اَتھ چھُ ایریا کم، اَتھ پٮ۪ٹھ چھُ پریشر زیادٕ ایپلاے گژھان، یِژ پٲرۍ أسۍ لَبہِ منٛز والان چھِ۔ This is called pressure, force per unit area. And pressure کَتھ پٮ۪ٹھ چھُ وۄنۍ ڈِپٮ۪نٛڈ کران؟ دۄن چیٖزَن پٮ۪ٹھ۔ اَکھ گوٚو فورس کوٗتاہ لَگہِ اَتھ چیٖزَس پٮ۪ٹھ، کوٗتاہ فورس گژھِ ایپلاے اَتھ چیٖزَس پٮ۪ٹھ، بیٚیہِ area over which force acts، کۭتِس ایریاہَس پٮ۪ٹھ ہیٚکہِ فورس ایپلاے گٔژھِتھ۔ گوٚو پریشر چھُ دۄن چیٖزَن پٮ۪ٹھ کران ڈِپٮ۪نٛڈ، کوٗتاہ فورس لگہِ، کتنا فورس اپلائی ہوگا، اور ایریا، کتنے ایریا پر یہ فورس اپلائی ہوگا۔ ایک تو فورس، کوٗتاہ فورس لگہِ، بیٚیہِ ایریا۔ چھوٹا ایریا ہوگا تو پریشر زیادہ ہوگا، بڑا ایریا ہوگا تو smaller the pressure. Then daily observations منٛز وٕچھان چھُو تُہۍ گرِ تہِ، یہِ ایوری ڈے لایفہِ منٛز پریشر چھُو تُہۍ وٕچھان۔ تُہۍ وٕچھِو، ییٚلہِ تہِ میٖر کُلی چھُ آسان ریلوے سٹیشنَس پٮ۪ٹھ یا سانہِ گرن منٛز یِم ماجہِ سانہِ بیٚنہِ چھِ آسان، تِم چھِ اکھ کلس پٮ۪ٹھ تھاوان آرٕج اکھ، سُہ چھِ آسان کھٔج۔ یا یہِ میٖر کُلی یُس ریلوے سٹیشنَس پٮ۪ٹھ آسان، یہِ چھِ کلس بناوان بٔڑ ٹوٗپۍ ہِش، یہِ چھُ ایریا اَمیُک واریاہ کران، شیران یہِ کپڑٕ۔ پتہٕ چھِ ہٮ۪کان یہِ ترٛےٚ ژور بریف کیس یا سوٗٹ کیس تُلِتھ، کیازِکہِ اگر یہِ ڈایریکٹ کلس پٮ۪ٹھ تُلہِ، گوٚو ہٮ۪م اٹیچی ہُنٛد یا سوٗٹ کیسُک ایریا پیٚیہِ لۄکٹِس اَتھ کلس پٮ۪ٹھ، کلُک پریشر ہیٚکہِ، اَمہِ سۭتۍ ہیٚکہِ کلس نۄقصان وٲتِتھ۔ یہِ بچاونہٕ خٲطرٕ چھُ یہِ ایریا اَمیُک شیران، اَمہِ دَجہِ ہُنٛد، یہِ چھُ کھوٚل بناوان یا آرٕج چھُ اَمیُک، یُس یہِ ویٹ چھُ ہیٚرِ کِنۍ کلس پٮ۪ٹھ تُلان أسۍ، تَمیُک پریشر چھُ زیادٕ ایپلاے گژھان پتہٕ کَتھ پٮ۪ٹھ؟ اَتھ کھٔلِس، یُس أسۍ یہِ آرٕج ہِش بناوان چھِ یہِ، اَتھ پٮ۪ٹھ، تَمہِ سۭتۍ چھُنہٕ کلس نۄقصان گژھان کہِ ایٖزیلی چھُ سُہ ہٮ۪کان پتہٕ واریاہ لوڈ تُلِتھ۔ یِتھَے پٲٹھۍ تُہۍ وٕچھِو سٲنۍ بیگ، یِم سکوٗل بیگ چھُو تۄہہِ آسان گرن منٛز، سکوٗل بیگس وٕچھِو تُہۍ، اَتھ چھِ آسان بٕتھِ یِم لنجہِ چھِ آسان، سٹرپس، تِم چھِ کھجہِ آسان۔ تِم کیٛازِ چھِ کھجہِ آسان؟ تَمیُک ایریا چھُ سٲنِس باڈی سۭتۍ زیادٕ یہِ کران، تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ پریشر چھُ کم گژھان۔ نتہٕ اگر اَتھ زٔیِج سٹرپ آسن، پریشر گژھِ زٔجلِس ایریاہَس پٮ۪ٹھ زیادٕ ایپلاے، نتیٖجہٕ نیرِ اَسہِ ہیٚکہِ سِکنہِ منٛز سُہ رز ؤسِتھ اگر أسۍ زٔجۍ رز گنٛڈو۔ یہِ گژھِ آسُن تَوَے کھوٚل سٹرپ وول بیگ گژھِ آسُن، یَتھ کھٔلۍ سٹرپس آسن۔ یِتھَے پٲٹھۍ چھُ، تُہۍ وٕچھِو شراکھ یُس چھُ آسان، شراکہِ ہُنٛد زٔیُل اَنٛد، تَمیُک ایریا چھُ کم آسان، پٮ۪ٹھ کِنۍ چھُ تھوڑا ایریا زیادٕ آسان۔ پٮ۪ٹھ کِنۍ ییٚلہِ أسۍ دباوان چھِ، لۄکٹِس ایریاہَس پٮ۪ٹھ چھُ پریشر، سُہ چھُ ایٖزیلی ژٹان۔ یِتھَے پٲٹھۍ چھِ ٹِپ ووٚن مےٚ تۄہہِ نیٖڈلہِ ہٕنٛز، اَمیُک ایریا چھُ بۄنہٕ کِنۍ کم آسان، پٮ۪ٹھ کِنۍ چھُ ایریا زیادٕ آسان۔ تہٕ ییٚلہِ أسۍ دباوو پٮ۪ٹھ، پریشر ایپلاے گژھان، یَتھ ایریاہَس پٮ۪ٹھ چھُ پریشر زیادٕ گژھان ایپلاے، یہِ چھُ ایٖزیلی کاغذَس منٛز وَسان یا زٔمیٖنَس منٛز وَسان۔ These are the common observation، چھِ کامن اوبزرویشنز یِم أسۍ ڈیلی لایفہِ منٛز وٕچھان چھِ۔ گوٚو پریشر یُس چھُ، it is the force per unit area. Force acting on a unit area of the object is called pressure. اس کا SI unit ہے Pascal. That's all, and we shall continue انشاءاللہ۔ کل ہم لِکوِڈس کے بارے میں پڑھیں گے کہ پریشر کس طرح لِکوِڈس پر ایگزرٹ ہوتا ہے۔ باقی والسلام۔